बुझे औज़ु बिल्लाहि मिनश शैतान रजीम बिस्मिल्लाहिर्रहमानिर्रहीम टठे बचो तो करियो पनी पनी किताब नेबर अंग्रेजी किताब पेज नंबर 71 और सबक सुनो एलाइस इन वंडरलैंड इमुक त्रीम पेरा से पढ़ आज बह पार तो तुम थी किताब को नजर तुम पढ़ो शी कुड नॉट सी द रैबिट and she found herself in a long low hall which was lit up by a row of lamps hanging from the roof. There were doors all around the hall, but they were all locked. She wondered how she could get out again. Page 72. Suddenly, she saw a little three-legged table on which was lying a golden key. She tried the key, but alas, either the locks were too large or the key was too small, but it would not open any of the locks. However, the second time round, she saw a low curtain and behind it was a little door about 15 inches high. She tried the little golden key in the lock and to her great delight it fitted. Alice opened the door and found that it led into a small passage. She looked through and found a beautiful garden full of bright flowers and cool fountains. She wanted to go there, but she was too big to enter the doorway. She could not see the rabbit and she found herself in a long low hall which was lit up by a row of lamps hanging from the roof. اگر نہٕ أمۍ یہِ آسہِ ہا وٕچھمُت یہِ ریبِٹ کِہیٖنۍ یہِ خرگوش کِہیٖنۍ تہٕ سُہ کَتہِ آسہِ ہا أمِس پَتہٕ ہا درٛوڈیمٕژ تہٕ وٲژمٕژ آسہِ ہا اَتھ جایہِ اَپ لو ہال وِچ واز لِٹ اَپ اے رو آف لیمپٕس ہینٛگِنٛگ فرٛام دَ روٗف اَتہِ چھِ ٲسۍمٕتۍ اَتہِ قٕسٕم وار لَمپ اَتھ ہالَس منٛز پرٛٮ۪تھ کُنہِ سایڈٕ اَلوٲنۍ دِیَر وایر ڈورٕز آل اٮ۪راوُنٛڈ دَ ہال اَتھ چھِ ٲسۍمٕتۍ دَرواز تہِ پرٛٮ۪تھ کُنہِ سایڈٕ بَٹ دِیَر وایر آل لاکٕڈ مگر یِم چھِ ٲسۍمٕتۍ سٲری بنٛد شی وَنڈٲڈ ہَو شی کُڈ گیٹ آوُٹ اَگین اَب اس کے ذہن میں سوال آیا کہِ اَب میں باہر کیسے نِکلوں گی یہاں سے سُہ گٔے پَنٕنۍ جایہِ حٲران کہِ بہٕ آیَس یور مگر بہٕ کِتھ کٔنۍ گژھٕ نِم جاین وۄنۍ واپَس یِم حالہٕ منٛز کانٛہہ ہیٚکہِ پَتہٕ نٮ۪بر نیٖرِتھ یِم سٲری دروازٕ چھِ بنٛد سَڈنلی اچانک شی سایڈ لِٹٕل تھری لیگٕڈ ٹیبٕل أمۍ وٕچھ اَکھ ٹیبٕل اَکھ اَتہِ تھری لیگٕڈ ٹیبٕل ترٛزنٛگُل وَنو أسۍ اَتھ آن وِچ واز لاینٛگ اےٚ گولڈَن کی اَتھ پٮ۪ٹھ ٲس اَکھ گولڈَن کی اَکھ سۄنہٕ سٕنٛز اَکھ کُنٛز اَکھ شی ٹرٛایڈ دَ کی بَٹ ایلاس ایدَر دَ لاکٕس وایر ٹوٗ لارٕج آر دَ کی واز ٹوٗ سُمال بَٹ اِٹ وُڈ ناٹ اوپَن أنی آف دَ لاکٕس ایلاس اَب بَدقٕسمٔتی ییٚتھی یا تہِ ٲسۍ لاک یِم کُلَف بٔڑۍ تہٕ ہُہ ٲس لۄکٕٹ یا تہِ ٲس آر دَ کی واز ٹوٗ سُمال یا تہِ ٲس لۄکٕٹ ہِنٛز زیادٕ کُنٛز بَٹ اِٹ وُڈ ناٹ اوپَن أنی آف دَ لاکٕس مگر اَمہِ سۭتۍ آو نہٕ کٕہٕنۍ تہِ لاک کھولنہٕ ہَو اِوَر دَ سیکَنٛڈ ٹایم ہَو اِوَر دَ سیکَنٛڈ ٹایم راوُنٛڈ شی سا اے لو کٔٹیٖن اینٛڈ بِہایِنٛڈ اِٹ واز اے لِٹٕل ڈور ایباوُٹ 15 اِنچِز ہاے أتھۍ یہِ چھِ آسان مےٚ أمۍ اوس سُہ وٕچھ اَتہِ أکِس جایہِ پٮ۪ٹھ ایباوُٹ 15 اِنچِز ہاے بِہایِنٛڈ اِٹ لِٹٕل ڈور أکِس لۄکٕٹِس دَروازَس پٔتۍ کِنۍ اوس کیٛاہ تھانۍ اَتہِ شی ٹرٛایڈ دَ لِٹٕل گولڈَن کی اِن دَ لاک
and to her great delight it fitted. أمۍ وٕچھ اَتہِ اَتہِ لۄکٹِس دروازَس لۄکٹُے اَکھ اوس اَتہِ مطلب یہِ کَمرہ اَکھ اَتھ اوس دروازا اَکھ اَتھ وٕچھ أمۍ یہِ کُنٛز فِٹ گژھان اور اَتھ گٔے یہِ کُنٛز اَمہِ کِس اَتھ دروازٕ کِس اَتھ لاکَس گٔے کُنٛز فِٹ ایلاس اوپنٕڈ اَ ڈور اینڈ فاوُنٛڈ دیٹ اِٹ لیٹ اِن دَ سمال پیسیج ییٚلہِ أمۍ یہِ دروازٕ کھوٗل دَ ڈور اینڈ فاوُنٛڈ دیٹ اِٹ لیٹ اِن دَ سمال پیسیج ییٖژاہ أکِس لۄکٹِس کوٗنَس منٛز اَتہِ لۄکچہِ اَلمارِ منٛز اَلمارِ ہیٚچھ آسہِ ہے ییٖژاہ اوکُن یہِ شی لۄکُٹ تھرٛوٗ اینڈ فاوُنٛڈ اےٚ بیوٗٹِفُل گاڈَن فُل آف برٛایٹ فٕلاوٲرٕس اینڈ کوٗل فاوٹینٕز أمۍ وٕچھ اَتہِ اَپٲرۍ اَسہِ تھوڑا معموٗلی جاے کیٛاہ تھایَتھ أمۍ ییٚلہِ نٮ۪بر کُن نظر ترٛوو اَتہِ وٕچھ یِم زَبردست پٲٹھۍ یہِ اَصٕل اَتہِ یہِ گاڈَن اَتہِ پوشہٕ باغ اَتہِ اینڈ فٕلاوٲرٕس اینڈ کوٗل فاوٹینٕز اَتہِ وٕچھِن یِمہٕ کوٗل فاوٹینٕز گٔے فموار سرد فموار اَتہِ شی وانٹِڈ ٹُو گو دِیَر بَٹ شی واز ٹوٗ بِگ ٹُو اینٹَر دَ ڈور وے ییٚمہِ حِسابہٕ گژھِ ہے اَپٲرۍ نیرِ نٮ۪بَر مگر بدقٕسمتی ٲس یہِ کہِ یہِ ٲس زیادٕ مُٹ زیادٕ بٔڑ تہٕ دروازٕ اوس اَسہِ زیادٕ لۄکُٹ یہِ وٲژ نہٕ اَپٲرۍ کِہیٖنۍ باقٕے پَرو آیندَس باقٕے وَسَلام.